گوبریا کیا حظ ٹٲٹ صٲب ژٕ کر کٲم نا اچھا مےٚ چھُ پھیرنس چار اچھا تہٕ چاے کپا بناو پانے کیاہ چاے ٹیک شیٖر چاے ٹیکھا کِنہٕ لیپٹن چاے ٹیک ٹیٹھ داما دِ اور چھِ خراب کینٛہہ چھُنہٕ پرواے ول بہٕ دِمے ٹیٹھ دامٕے کِہینۍ چھُنہٕ پرواے ہاے خۄدایَس سا بوبہٕ جنت گرِ نہٕ زِندٕ آسہِ ہا یہِ سختی مہ یی أمِس ٹٲٹھِس میانہِ موٗجوٗب وَلہٕ وۄنۍ میون اوس سہلٕے أمِس ٹٲٹھِس چھُ یِوان سختی چشمہٕ لوسان لٲگۍ لٲگۍ تِلہٕ مےٚ کیاہ گِلہٕ چون چھُ رَٹو ٹوٹھا چاے کپ اونیو مےٚ کہوٕ کپ بنٲیِتھ رَٹھ سا بسم اللہ بیٚہو ٹوٹھا تَمٕکۍ داما مہ چیکھ تلو بار بار وَنے مےٚ یَتھ پھیرنَس ہُنٛد تہٕ بَلاے مَتہٕ کر تہٕ ییٚتہِ تِلہٕ کٲم ہَڑا چشمہٕ لوشو گاش کٲم کٔرِتھ وۄنۍ کیاہ کر چھُس پریشان وۄنۍ چھُ پَکناوُن گرو خبر کُنہِ جایہِ لَگی نٮ۪برٕ کَنۍ دَبو پَتہٕ روزیم پام ژٕ کر مہربٲنی ژٕ مہ کر یہِ کٲم بہٕ کر محنت مَچھ گژھ ژٕ پارَس مگر ژٕ مہ کر یہِ کٲم تیٚلے وَنے مےٚ ساسہِ لَٹہِ کَرُن یَتھ وَلہٕ یِمن ژےٚ پانسٕے باسی تہٕ تی گوٚو ژےٚ چھُتھ بہٕ عُمرِ پولمُت رَٹھ ژےٚ چھُتھ مےٚ ماجہِ ہُنٛد پیار تہِ دیُتمُت رَٹھ لَگے ژےٚ گۄڈنٮ۪تھ کَہو کَر چلو تھایو پھیرن بنٛد تیٚلہِ کَرے بہٕ مٔنٛزِم یٲرِس فون تُلِتھ ژےٚ وۄنۍ پانَس باسی بہٕ نیرا ژےٚ پٮ۪ٹھ چھُسا بہٕ زیادٕ درٛومُت تُل ژےٚ خۄش گژھی کہو کپ اوسا ٹھیٖکھٕے بَنیومُت سُپیشَل اچھا ٹاٹہِ بہٕ نیرَے بہٕ وٕچھے کُنہِ جایہِ کامہِ دۄہ موٚزوٗرۍ دۄہ بہٕ تھاوَے تیٚلہِ یَپٲرۍ کٔرِتھ بہٕ کَرَے أمِس بَتہٕ پھوٚل وَتہٕ پھوٚل تھوٚوُے مےٚ رٔنِتھ ژٕ ہیٚچھ نہٕ غم تہٕ بَتہٕ پھوٚل کھیٚچہِ اَسا ژٕ مۄکلو تَتہِ چھےٚ بیٚیہِ کَتر مہ چھےٚ گۄڈنٮ۪تھ گۄڈٕ باسان بہٕ کَرَے ہُمِس فون غلام کاکَس کَرَے بہٕ فون گۄڈٕ چھِ نیٚچھی دیُت بہٕ تہِ کینٛہہ تامَتھ یہِ ژۄچہِ وور ہیوٗ مےٚ چھُنہٕ تَران فِکرِ یَتھ کِتھ پٲٹھۍ چھُ آسان ہیلو اسلام علیکُم وعلیکُم اسلام اہن حظ ٹھیٖک تُہۍ چھُو حظ ٹھیٖک اَوا شُکُر رۄبَس کُن تو تاوَن سا یہِ چھِ اَسٲمۍ کَران فون تیار روز تیار روز وَن سا ہے مےٚ چھِ تٔمِس خٲطرٕ کوٗر تھٲومٕژ آز برونٛٹھ رٮ۪تھ ژھٲنٛڈِتھ ژےٚ نَے فونٕے کوٚرُتھ پَتہٕ اَدٕ سا چلو تُل تُہۍ چھُوا گَرے چھُوا آوا بہٕ چھُسے گَرے پرٛاران تہٕ وول یُتھ جلدی ییٖزِ جلدی جلدی پریشٲنی وۄتھو تاوَن خۄدایَن باقٕے ٹھیٖک اَوا اچھا کَتہِ چھُ یہِ نِکہٕ کَتہِ نِکہٕ چھُ ترٛوومُت اوٗرۍ سُہ گوٚو کامہِ دۄہَس اچھا گوٚو ٹھیٖک اَوا أمِس خٲطرٕ چھِ مےٚ کوٗر تھٲومٕژ وٕچھِتھ ہے اَپٲرۍ پٔرمِس تٔمِس حبکاکٕنۍ کوٗر شریٖفٕے چھا باقٕے سال شریٖف گژھِ سۄ گٔژھ ژےٚ شریٖف مال ترٛاونہِ نٲلۍ اچھا آ بِلکُل چلو مےٚ چھُے نہٕ ضوٚرَتھ ووٚرَتھ کِہیٖنۍ داے اَلبتہ اَتہِ کینٛہہ خرچہ ورچہ اَتہِ چھُنہ ییٚکیاہ نَفر مےٚ مٔہنی جورا چھِ پَتہٕ پَکان یِمن کیاہ کَرٕ پَرواے نہٕ حظ کینٛہہ اَوا دِ اَتہِ کینٛہہ خرچہٕ دوٚر پَہمَتھ ژٕ مہ ہےٚ پریشٲنی کِہیٖنۍ ژٕ وٕچھ سَکَس خدمت ہا کَری ژےٚ گاڑِ وَل اَتھ نیرِ زَرے کینٛہہ نَسا چھِ اَن سا یوٗرۍ کینٛہہ نَسا چھِ اَتھ ہَسا چھے نۄش ژےٚ اَنٕنۍ وٕنہِ ہَسا چھی نٮ۪صٕب ہَن بَقایَت أسۍ نیروا اچھا نیرِو تُہۍ مگر کوٗر گژھٮ۪م آسٕنۍ ہے کوٗر ہا کِنہٕ کَتھٕ سۄ گٔژھٕے ژےٚ ڈٮ۪کَس مٔنہِ کَرنہِ اچھا اچھا گوٚو ٹھیٖک اَدٕ بی زوٗنہِ اَسے چھِ یہِ کوٗرے یہِ چھِ اَسہِ کُنۍ ہِش گاش تہٕ مےٚ سونٛچاو پنٛنہِ جایے أمِس کَرو نِکاح مےٚ اوس تٔمِس غلام کاکَس ووٚنمُت اَدٕ بہٕ تٔمۍ کوٚر نہٕ وُنہِ فونٕے اَدٕ کیاہ یہِ چھِ اَسہِ کُنہِ یہِ کوٗر گاش أمِس ژھٕنو وۄنۍ نِکاح کٔرِتھ گژھِ بِچار آباد ٹھیٖک چھُ مےٚ باسان أسۍ کَرو تٔمِس اَپٲرۍ پٔرمِس فون نہ تٔمِس چھِ کوٗر کوٗر یاو نہ مےٚ باسان سۄ چھِ بیٚیہِ شریٖف تہِ ہیلو اسلام علیکُم ہیلو غلام کاک وعلیکُم سلام اوا چٲنی کَتھ ٲسۍ کران ژےٚ کوٚرُتھ فون آ بہٕ چھُسے گرے آ أکیاہ یوٗرۍ أکیاہ زٕ مِنٹ لگن اَسہِ تُہُنٛد تہٕ واتنَس تہٕ أکیاہ أسۍ وٲتۍ اسلام علیکُم ٹھیٖک چھُو حظ اہن حظ شُکُر خۄدایَس کُن تُہۍ چھُوا بیٚیہِ ٹھیٖک شُکُر شُکُر کَتہِ چھِ یہِ سٲنۍ گوٚبُر کَتہِ چھِ سۄ چھےٚ اَپایَر کَنۍ ڈوٗن پھَش نہ دِوان مےٚ اوسوُ تھوٚمُت لٔڑکہٕ اکھ نہ گٔدرٕ تٔمِس خٲطرٕ ژھٲنٛڈِتھ اچھا اَوا سُے گٔے اَصٕل ہاکھ بَتہٕ کھٮ۪وان پریشٲنی چھَنہٕ کِہیٖنۍ تہِ کِہیٖنۍ تہٕ اَلبتہ اگر تُہۍ ؤنِو تہٕ أسۍ نِمہون سۄ تیٚلہِ مےٚ باسان پانَس سۭتی وٕنکیٚسٕے اوٗرۍ وۄنۍ کَڑس بہٕ آلو کٔڑِو تُہۍ آلو تہٕ
تُہۍ کونسر جانا یوٗرۍ تتھ تۄہہِ کونسر جانا وعلیکُم السلام یِہے گوٚبرٕ مٲلۍ کٔر ڈِمانٛڈ دوٚپُن داج واج چھُنہٕ مےٚ ضوٚرَتھ کِہیٖنۍ کینٛہہ دوٚپُن تِم دِن مےٚ تٔمِس کُنہِ فِراک یَزارَس ؤلِتھ نہ نَتہٕ اگر پَنہٕ بٲٹھ تہِ ژھٕنِوُس ؤلِتھ کینٛہہ تہٕ بیٚیہِ چھُکھ آسان ٹھیٖک اہن حظ شُکُر گُلارمِس کُن ژےٚ چھُے مُبارک ژےٚ چھُ پٔرمٕژ تٔمِس سۭتۍ لٔڑکَس کَتھ اَسلام علیکُم محبوٗب ٹۄٹھ ٹھیٖک چھُکھ بہتر کوٚر چاے کَپا چَکھا چاے بوب جنت گرِ نہٕ زِندٕ آسہِ ہا تٔمۍ آسہِ اوٚنمُت چاے کَپ ٹھیٖک اوس بوٗزمُت ہوتہِ کَتھ رٔٹمٕژ پیالَس ترٛومُت تہٕ وۄنۍ اوس سومو مُبارکہ یہِ گٔے بٔڑ کَتھ یہِ گٔے رٕژ کَتھ مےٚ آسہِ ہُپٲرۍ اوسُم کَران یہِ فون مٔنٛزِم یور دَپان اوسُم آز روٗزِ أتھی گَرِ خانٛدر ما آسہِ کٲلکیٚتھ تَوے موٗجوٗب اوسُم ٹایٹا پانَس بَچہِ ژےٚ گژھِ آرام واتُن باقٕے مےٚ کیاہ چھُ تُہۍ ژٕ اَسہِ سیف بہٕ چھُس سیف اَندَس کُن نہ سا گۄڈنِکۍ پٮ۪ٹھ میانہِ خٲطرٕ سَکھ مےٚ دِن اَندَس کُن بہٕ چھُس وَنان تی وۄنۍ کَرٕ ہا بہٕ آرام یہِ چٮ۪وان ٹوٹا خۄش گژھِ تی کَتھ کوٗر تہِ بَنے کورِ مول تہِ چھُ رٲزۍ سُہ چھُ دَپان ہے پَرواے چھُنہٕ کیٚنٛہہ ییٚمہِ ساتہٕ تۄہہِ مرضی گژھِ تٔمِس تھٲیِو مےٚ ڈیٹ ویٹ دِتھ دِتھ اَلبتہ کٲلکیٚتھ کٔرِو تُہۍ وۄنۍ تَیٲری نہ تُہۍ روٗزِو ریڈی گٔر میون مہراز میون اکہٕ نندُن میون جانان مطلب لوٚگسیو ٹایٹا بلاے پرواے نہ کینٛہہ اہن سا ضروٗری اصل پٲٹھۍ وعلیکُم السلام جلدی پہم کٔرِو مہراز باسان اور آو مہراز یورٕ ییٚلہِ گژھکھ تۄہہِ دوٚچھنہِ کَنۍ بوٗن چھے تٔتھۍ اَندر ہوٗنۍ چھے شولہٕ مارٕ تہٕ أسۍ اَنہونَے پَنُن زان تہِ لال پانے گۄڈٕ گژھِ چاے گۄڈٕ گژھِ گٮ۪وَن والٮ۪ن چاے ہے چیٚیِو حظ چاے رُکِو حظ نہ حظ یَپٲرۍ آیہِ برابر تُہۍ چیٚیِو اَپٲری اچھا چھا اِجازت أسۍ نیرہون أسۍ ہسا رَچھو زوٚن تہِ دۄدٕکۍ پٲٹھۍ زوٚن تہِ دۄدَس چھا گرٛاے یِوان أمِسٕے گرٛاے بٕتھِس سُلے کہِ شٹ اپ تھوٚد بھاے بہٕ چھُس بےٚ تو بھاے یِمن نظر ژٕ کِژھ لٕژ بھاے السلام علیکُم وعلیکُم السلام گوٚبیا وۄنۍ موج جنت گاڑِ اَسہِ پَننہِ وَتہِ سَتُلے أمِس مۄہر وۄنۍ تُلَتھ بہٕ مےٚ باسان پانہٕ وۄنۍ چھُکھ مےٚ ژٕ ماجہِ بَجا تہِ تہٕ بَبَس بَجا تہِ گۄڈٕ چھُ أمِس کیٚنٛہہ دیُن تہِ مےٚ باسان وۄنۍ ژےٚ خۄش گژھی
ژے میانہِ خٲطرٕ فان کوٚرُتھ سٲرسٕے ٹایٹ ہے مےٚ گژھِ ہا مشرف آ تہٕ پرواے نہ کیٛاہ سورُے تُہُنٛدُے یہِ چھُ ٹھیٖک تُل سا یِنو یہِ ژےٚ وۄنۍ باسی رٹہٕ گوٚبرِیا تو ییٚتہِ چھُ سیوٚدُے خۄدا تۄہہِ گوٚبرِیا تۄہہِ چایہِ کَپا اکھ دِ تَتہِ لَگے نہ تۄہہِ چھُو نہ پونٛسہٕ دِوان بہٕ چھَس نہ سیُن رَنان چاے دام اکھ ووٚنُے چاے دام نہٕ وۄنۍ چاے دام تَتھ ٲلِشان گَرَس منٛز ٲسٕس بہٕ تَتھ تاونَس ٲسٕس بہٕ تٔمۍ مٲلۍ اچھا گوٚبرِیا پَرواے نہ چھِ کیٚنٛہہ بَنایہِ چَمٕے نہٕ مُصیٖبت اَسلامُ علیکُم وعلیکُم السلام ٹوٹھا ٹھیٖک اوس کھو ٹھیٖک چانہِ خٲطرٕ سنٛگتر درجن مےٚ دوٚپ پَتہٕ ما کھیٚیَکھ لَگی ما اکھ اکھ مٔنٛزۍ مےٚ ژےٚ ما چھُ پرٛیشَر چھُے نہ ژےٚ ڈاوُن گژھان چلو ٲسِنۍ بیٚیہِ آ ژےٚ میانہِ موٗجوٗب زندگی کٔرٕتھ خراب وۄنۍ کیاہ مےٚ کیاہ چھُ یِوان میٲنۍ خانٛدارٮ۪ن قدرٕے کران چایہِ کَپا دِتیو نہ اَوا دِژ تَمٲرۍ دام ما چیٚیَکھ اَوا مےٚ گژھکھ ژٕ مور اوٚنُن رٲچھ باقٕے چھُ سہل ژےٚ کٔرٕتھ میانہِ خٲطرٕ زندگی پَنٕنۍ خراب سر جانا اَتٮ۪ن چایہِ کَپا اکھ جلدی پَہم مےٚ آیہِ اوٗرۍ گژھُن ٹوٹھا بیٚیہِ ما اوسُے ضوٚرتھ ووٚرتھ کیٚنٛہہ مےٚ دوٚپ بہٕ اَنے پھیٚرن اوسُے بدل ژےٚ اَنُن مےٚ باسان نہ مےٚ اَنے زڈ پَرواے نہ چھُ کیٚنٛہہ وَلہٕ ژےٚ میانہِ موٗجوٗب سختی تُج ژےٚ کَتھ أنِتھ زٕ کَپ ٹٲٹھس دِتیا ژےٚ چاے یہِ چھُے مےٚ مول کوٗنِش گاش أمِس کٔرۍ زِ قدر تٔمِس مٲلِس ما چھُ کانٛہہ فون کران تِم چھا ٹھیٖک پٲٹھۍ ضوٚرتھ ووٚرتھ ما اوسُہ کیٚنٛہہ مےٚ اگر ضوٚرتھ ووٚرتھ ٹھیٖک چھُ وۄتھ کر ژٕ پَنٕنۍ کٲم وۄتھ کر ژٕ پَنٕنۍ کٲم رَن ژٕ بَتہٕ أمِس ہَشیارا چھُ کانٛہہ خبرا اَنان اَوا مٔنٛزۍ مٔنٛزۍ ٲسۍ ژےٚ فون کران فٕرسَتٕے ما چھا میون موٗزوٗرۍ سۭتۍ جایے چھُ وٕچھ تِمو دِژٕے بَکوٹ اکھ اچھا یوٗتاہ مےٚ پٮ۪ٹھ ہَتھ چھُ تیوٗتاہ چھُ تِمن تہِ چھُ مول موجی وۄنۍ اگر تِمن نیچوا ویچوا آسہِ ہا اچھا دَپہٕ ہاو اَوا تِم واتہِ وۄنۍ چھُ تِہُنٛد خیال ژےٚ تھاوُن وۄنۍ کر ژٕ کٲم یِم رۄپیَس 2,000 اَنے مےٚ اورٕ موٗزوٗرۍ پٮ۪ٹھ نہ اَوا مےٚ دوٚپ یِم ما لَگن ییٚتہِ گَرَس خرچہِ تہٕ رَٹھ تھاوو لَگنے ضوٚرَتھ ژٕ تھاو یِم أتھۍ اچھا مےٚ چھِ فِلحال مےٚ دوٚپ خبر لَگنے مےٚ تھاو أتھۍ ژٕ کر کٲم ژٕ دِ تٔمِس ہَشیارَس بِچٲرِس نظرا تُل خبر تِمن آسیا کیٚنٛہہ کُنہِ بۄکوٹ ٲس تِمن سۄ کَرے ژےٚ ہسا تُل بہٕ نیرٕے تہِ نیر گژھ ہسا تُل مےٚ خۄدایَس حوال اَسلامُ علیکُم وعلیکُم اَسلام تُہۍ ٲسوٕ حظ مےٚ ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ ٲسوٕ حظ کیٛاہ دٔلیٖل خٲرٕے چھا دوٚپ تۄہہِ چھُوا احسانٕے کیٛاہ حظ ڈاکٹر صٲب یپٲرۍ چھَم دَگ پَہَن ڈاکٹرس گٔیوا اَوا گٔیوس ہے تٔمِس دیُتُم دوا دوٚپُن چھُ گژھان سردی سۭتۍ سردی سۭتۍ اَوا تُہۍ اوس کھا بیٚیہِ گوٚبرے ٹھیٖک اَوا تُہۍ ٲسوٕ پانہٕ ٹھیٖک مول چھُ یا ٹھیٖک اَوا شُکُر خۄدایَس کُن سۄ کورِ بٲے چھا ٹھیٖک ہے ٹھیٖک ٹھیٖک تُہۍ ما ہیٚیِو غم اِنشاء اللہ سۄ ٹھیٖک اَوا بِچٲر پَنٕنِس گَرَس منٛز چھُ آباد اچھا تُہۍ کٔرِو کٲم اکھ نہ یہِ تھٲیِو أتھۍ چَندَس منٛز ضوٚرَتھ سوٗزُس بہٕ ٹوٹھنٕے نہ اَوا تہٕ بہٕ نیرو مےٚ چھِ گَرِ کامہِ رَژھا نٮ۪ماز پٔرِتھ پَتہٕ یِمے دَتہٕ کَران ییٚتی بوٗزتھا ہۄکھ ہۄکھ چھِ نیران ژانہِ چھِ نیران تہٕ بانہِ چھِ اَژان بوٗزتھا بہٕ کیاہ تۄہہِ مٲلۍ سُنٛد نوکر چھُ وۄتھ تھوٚد رَن پانے وۄتھ وۄتھٕ تھوٚد وۄتھ وۄتھ رَن پانے وۄتھ صُبحن أنۍ مےٚ سنٛگتر أنۍ مےٚ صُبحن مےٚ ؤنۍ زِ اکھ اکھ کھٮ۪کھ ما بہٕ کیاہ مٲلۍ سُنٛد نوکر چھا سوال مےٚ کوٗر نہ ییٚمہِ کوٗر پَنٕنۍ چھِ ژٕ وَن مےٚ ییٚمہِ کیاہ کوٚرُے ژےٚ کِہیٖنۍ نہ کِہیٖنۍ نہٕ ژےٚ چھُے تٔمِس اَمہِ برونٛٹھ تہِ چایہِ کَپ ہومُت تَمہِ دۄہ تہِ چھُنہٕ ییٚتہِ دیُتمُت کیٚنٛہہ لٲجمٕژ چھےٚ نہ لڑٲے آز تہِ چھےٚ نہٕ لڑٲے لٲجمٕژ کھیٚو ژٕ تاٹھیا کَتھ بوز ژٕ کَتھ مےٚ آو بَنن زَنان دُنہِچے مگر ژےٚ ہیٚو مول تہٕ موج بَنیم نہٕ کُنہِ چلو وُچھ مےٚ موج تہِ تہٕ مول تہِ ییٚمہِ حق چھُ مےٚ چھُ اَدٕ مےٚ چھُنہ حق مٲلِس ماجہِ قدر کَرٕنۍ بہٕ پھٕراوا أمِس زنٛگہٕ گٔژھِن دَفا مےٚ چھَنہٕ ضوٚرَتھٕے مےٚ گژھِ پَنٕنِس مٲلِس آسُن صحت ژےٚ کٔرٕتھ مُمبرِ میانہِ موٗجوٗب محنت موٗزوٗرۍ مَجبت کٔرٕتھ اَپُز کوٚرُتھ پوٚز ووٚنُتھ میانہِ موٗجوٗب بہٕ ترٛاوتھ ژٕ تہٕ سۄ خانٛدارِ رَٹان ژٕ نہ اوسُکھ مےٚ وَننٕے مگر آز باسیٚو مےٚ یہِ زَنان چھِ مےٚ خراب ژٕ مول بَنیٚکھ مےٚ خاب مٔنٛزۍ یِمن مٔنٛزۍ شُرۍ نیٖرِن ژٔلِن نیٖرِن ژٔلِن ہیٚہربابس بَتہٕ سُہ سانہِ کھۄتہٕ چھُے سُے
ہر اوترا آم سہ زان تر بچور تیت کتھی تم تھیم یتن روپیہ زو ساس ہر سات آم سہ بچور اگر آس نا پن خاندار خبر کیا مگر پن خاندار گو پن خاندار گوی کیا چا تو چون خاندار اس تیت کتھ کر قدر زن تمس مول موج تو سہ اصل وتھ اسے یم ست ثہ چھ بی تم سن مالس کر بے قدری باقی کر گوبریا پک لگی. اسلام علیکم ٹٲٹھۍ صٲب تُہۍ چھُوا ٹھیٖک؟ وعلیکُم اسلام. ؤلِو گُبرے بیٚہے جِناب تُہۍ چھُو ٹٲٹھۍ صٲب ٹھیٖک پٲٹھۍ بِہِو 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 گُبرے ژٕ چھُکھا لگیو ٹھیٖک صحت چھا ٹھیٖک؟ نہ بیٚہہ ژٕ نہ وۄنۍ کیاہ بہٕ بیٚیہِ چھُوا وۄنۍ ٹھیٖک کہِ بیٚیہِ چھُکھا ٹھیٖک؟ اہن حظ آ ٹھیٖک اَصٕل پٲٹھۍ. ژٕ وَن تہٕ مےٚ یہِ کیاہ ماجرا یِہے ژٔلِتھ گرٕ ودان ودان ہے سُہ وَن ژٕ أمسٕے دَپُس کیاہ دَپُس ژےٚ چھُ یا سختی چھُ یہِ اَنان کیٚنٛہہ چھُ یہِ اَنان بہٕ ٲسۍ پَنٕنہِ کورِ ہِنٛدۍ پٲٹھۍ رَچھان مگر أمِس چھُ اکھ چیٖز نہ أمِس منٛگتہٕ چاے پیال یہِ چھُ اورٕ بُتھ کھٮ۪وان منٛگتَس بَتہٕ پھوٚل یہِ چھُ کھٮ۪وان بُتھ بے قدری کَران کِہیٖنۍ نہ چھُ پَرواے لَڑایہِ منٛز نہ اَنہِ کِہیٖنۍ أمِس چھُ یہِ کَرِ میٲنِس مٲلِس قدر تہٕ کَرٕ بہٕ أمِس سۭتۍ ژٕ یہِ لَچہِ گٔنڈِتھ مےٚ چھَنہٕ ضوٚرَتھ مےٚ چھُ مول موج سورُے یِہوے رِشتہٕ دار تَمام یِہوے مول میانہِ خٲطرٕ گدٲیی کَران اَسہِ مٲلِس ماجہِ ہُنٛد قدر مول موج برابر ہے کَرِ وُنا حق ژٕ کیازِ نہٕ أمِس قدر کَران مول چھُ ٹور تیُتھ چھُ مےٚ تہِ پَنُن مول ٹور یہِ چھُ وٕچھ یِمن ووٚن مےٚ دوٚپ تُہۍ کٔرِو کٲم ٲخٕری چھُ آسان ییٚمِس چھُس بہٕ مول ہُمِس چھُکھ ژٕ برابر چھُ یوٗتاہ أمِس مےٚ پٮ۪ٹھ چھُ حق تیوٗتاہ چھُ ژےٚ تہِ أمِس پٮ۪ٹھ برابر چھُنہ أمِس ژےٚ پَنٕنۍ بۄکوٹ چھَتھ دِژمٕژ ہَش تہٕ ہیٚہربابَس چھُ مٲلِس برابر اگر بہٕ کَڑس آلو نٮ۪ماز آسہِ پَران نٮ۪ماز چھَس نہٕ ژَٹٕنۍ کیٚنٛہہ ژٕ کَڑس آلو أمِس چھِ نٮ۪ماز ژَٹٕنۍ چھُ أمِس اگر بہٕ أمِس آلو کَرٕ أمِس چھِ نٮ۪ماز ژَٹٕنۍ تہٕ مےٚ نِش واتہٕ ضروٗری اچھا أسۍ نیرو مےٚ دِزِ وۄنۍ معٲفی لگے بلاے مےٚ ٲس نہٕ پَیی چون اولاد چھُ یُتھ سُہ واتہِ میٲنِس مٲلِس ماجہِ مےٚ ٲس نہٕ پَیی وۄنۍ دِزِ مےٚ معٲفی بہٕ چھلے ژےٚ کوٗر سُے آب چَمہٕ مگر معٲفی دِزِ پَرواے چھُنہٕ کیٚنٛہہ گوٚبرے ژےٚ مےٚ کوٗر چھکھ یہِ بھاے مےٚ چھُ ہُہ نیٚچوٗ ژٕ چھِ یِم کورِ بَجا نہ معٲفی دِژتھا ژےٚ مےٚ معٲفی دِژ مےٚ ژٕ پَرواے چھُنہٕ کیٚنٛہہ ژےٚ مےٚ کوٗر چھکھ کَوسرا بہٕ کَرے لاسٹٕچ نصیحت مےٚ چھُ یہِ مول دۄن أچھَن گاٹھ أمِس کَرٮ۪کھ قدر تہٕ روزٮ۪کھ یَتھ گَرَس منٛز أمِس کَرٮ۪کھ نہٕ قدر بہٕ دِمَے تیٚلہِ کھُلا آز تۄہہِ چھُ پَتہٕ لاسٹَس گژھان احساس مگر وقت چھُ آسان وۄنۍ کَر کٲم اَکھ نہ أمِس ٹٲٹھِس حِساب گَرم آب پاوا یہِ چھَلہِ کھۄر مےٚ پَنُن مول موج چھُ تیُتھ چھُ یہِ تہِ سٲلمَن ییٚژھِ ہشہر سٕنٛز سانے چھُ ماجہِ سانے چھُ کورِ سٲلمَن ییٚژھِن اللہ تعالیٰ ہشہر سٕنٛز خدمت سٲلمَن ورحمتہ اللہ وبرکاتہ. أسۍ چھِ تمام درشکن گُزٲرِش کران زِ یہِ سٲنۍ چینل یۄس چھِ ساوُتھ کشمیٖر راونڈٲرٕس یہِ کٔرِو حظ سبسکرایب بالکل لایک کٔرِو شیر کٔرِو کومینٹ کٔرِو بیٚیہِ سمکھو أسۍ انشاء اللہ رحمان بیٚیِس پروگرامس منٛز دِیو اجازت. السلام علیکم ورحمتہ اللہ.